از کتہِ چھِ وۄنۍ بِزی ونان؟ از کیٛاہ چھِ ونان؟ Over busy. کیٛاہ چھُس بہٕ؟ یُس ونان بہٕ چھُس اوور بِزی، تٔمِس کرٕ ہا بہٕ سوال، دپس ون، رۄب چھی گواہ، سالس پٮ۪ٹھ چھُکھ نا 3-3 گھنٹہٕ راوراوان ناٹہِ پھلہِ خٲطرٕ؟ تمہِ ساتہٕ ما چھُکھ اوور بِزی؟ سالہٕ مٮ۪نٛڈِ خٲطرٕ کٔژ گھنٹہٕ چھُکھ راوراوان؟ 3-3 گھنٹہٕ۔ گھنٹہٕ ونہٕ ہوے درسِ قرآنس، تمہِ ساتہٕ چھُکھ ونان بہٕ چھُس، I am busy, I am busy۔ دۄن دۄن دۄہن چھُکھ نا گژھان ہیلتھ رِزاٹس پٮ۪ٹھ، 10-10 ساس رۄپیہِ چھُکھ نا خرچاوان؟ وۄنۍ ونہٕ ہوے رٮ۪تہٕ واد تہِ موعوٗدہ 500 رۄپیہِ دِنہٕ خٲطرٕ چھا تیار؟ ہیلتھ رِزاٹس پٮ۪ٹھ چھُ دۄن دۄہن 30,000 رۄپیہِ خرچاونہٕ خٲطرٕ۔ سٲنِس جذبس کٔمۍ ترٛوو آب؟ سٲنِس عقیٖدس کٔمۍ أنۍ کوتٲہی تہٕ کمزوری؟ تفرغ لعبادتی۔